اسلام علیکم دوستو، میانہِ طرفہٕ خٲطرٕ سٲری وٕچھن وٲلۍ سلام قبول. تُہۍ ہیٚکِو وٕچھِتھ وٕنکیٚس کۄس کنڈِشن چھِ سانٮ۪ن سڑکن گٔمٕژ، اس لیے یِمن کنڈِشنن پٮ۪ٹھ پنٕنۍ گٲڑۍ چلاونہٕ خٲطرٕ چھِ کینٛہن کتھن ہُنٛد خیال ضروٗری تھاوُن. تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ وٕنکیٚس لیر چھِ بنیمٕژ، ٹھیٖک چھِ، تہٕ یتھ پٮ۪ٹھ سٲنۍ گٲڑۍ چھِ آمٕژ بناونہٕ سڑکہِ پٮ۪ٹھ چلنہٕ خٲطرٕ، ٹھیٖک چھِ، یعنی کہِ یۄس یَتھ تَل سڑک چھِ آسان تَتھ پٮ۪ٹھ چلنہٕ خٲطرٕ بَنیمٕژ. مگر ییٚلہِ وۄنۍ یِژھ لیر آسہِ بَنیمٕژ سانٮ۪ن سڑکَن پٮ۪ٹھ، تَتھ منٛز چھُ کینٛہَن کَتھَن ہُنٛد خیال تھاوُن ضروٗری. بہتر تہٕ افضل گوٚو گۄڈنٮ۪تھٕے لیٹٕے نیرُن، ٹھیٖک چھا. وۄنۍ ییٚلہِ مجبوٗری تہِ کانٛہہ آسہِ یِمن یِمن کیاہ چھِ وَنان سڑکن پٮ۪ٹھ پَکنہٕ خٲطرٕ چھُ کینٛہَن کَتھن ہُنٛد خیال تھاوُن، تِم کَتھٕ وَنہٕ بہٕ تۄہہِ آز. مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھژِ سانٮ۪ن وٕچھن والٮ۪ن پَسنٛد. رِکویسٹ اَکھ چھِ، یوٗٹیوٗب چَنَل چھِ یَتھ زَن ناو چھِ رِیاض بَٹ، سۄ کٔرِو سَبَسکرایب، ٹھیٖک چھا. ییٚلہِ تُہۍ سٲنۍ ٹٲر یِمَن شِشرِس پٮ۪ٹھ پَکان چھِ، تَتھ یۄس فرِکشَن چھِ آسان سۄ چھِ گژھان کَم. سٲنۍ ٹٲر چھِ آمُت یَتھ پوٗرٕ پنٛنہِ سڑکہِ پٮ۪ٹھ بَناونہٕ خٲطرٕ، تاکہِ یَتھ پٮ۪ٹھ چھِ سانٮ۪ن گاڑٮ۪ن ہِنٛدٮ۪ن ٹٲرَن فرِکشَن آسان اَصٕل تہٕ سٲنۍ گٲڑۍ چھِ لَمان تہِ اَصٕل، برٛیک تہِ چھِ اِفٮ۪کٹِو لَگان. وۄنۍ ییٚلہِ یِم کَنڈِشَن آسَن سانٮ۪ن گاڑٮ۪ن سڑکَن گٔمٕژ، اَمہِ ساتہٕ چھِ کینٛہَن کَتھَن ہُنٛد احتیاط تھاوُن. گۄڈنٮ۪تھٕے گژھِ سٲنۍ گٲڑۍ سِلِپ، ٹھیٖک چھا. سٲنۍ گٲڑۍ گژھِ سِلِپ، سٲنۍ ٹٲر کَران سِلِپ تہٕ گٲڑۍ لَمہِ کَم، تہٕ ییٚمہِ سۭتۍ زَن فیول کَنزَپشَن سٲنۍ ہُرِ، فیول گژھِ زیادٕ کَنزیوٗم. یَتھ منٛز چھُ کینٛہہ گۄڈنٮ۪تھٕے خیال تھاوُن، اگر سانٮ۪ن ٹٲرَن یِم زَن گاڑٮ۪ن ہِنٛدۍ ٹٲر چھِ آسٕنۍ تِمَن گژھن سارنٕے گِرٛپ آسٕنۍ ٹھیٖک، ٹھیٖک چھا. اَتہِ چھِ یِمَن سڑکَن پٮ۪ٹھ پَکنٕچ کوٗشِش کَرٕنۍ. اگر وۄنۍ سانٮ۪ن کیٛاہ چھِ وَنان سٲنۍ گٲڑۍ آسہِ فرٛنٛٹ ویٖل ڈرٛایِو گوٚو برٛونٛہِم ٹٲر آسان کیٛاہ چھُ وَنان سانٮ۪ن گاڑٮ۪ن پَکناوان، تیٚلہِ چھِ سانٮ۪ن گاڑٮ۪ن یِم زَن فرٛنٛٹ ٹٲر آسان تِمَن گژھِ گِرٛپ آسُن واریاہ اَصٕل، تہٕ اگر پٔتمٮ۪ن کَمزور تہِ آسہِ تہٕ سَہلٕے چھُ. اگر وۄنۍ سٲنۍ گٲڑۍ آسہِ رِیَل ویٖل ڈرٛایِو، یعنی کہِ پٔتِم ٹٲر آسَن بَناوان پَکناوان سانہِ گاڑِ، تیٚلہِ گژھن پنٛنہِ پٔتمہِ گاڑِ ہِنٛدۍ ٹٲر آسٕنۍ ٹٲرَن ہُنٛد گِرٛپ گژھِ آسُن اَصٕل، ٹھیٖک چھا، تہٕ تاکہِ سٲنۍ گٲڑۍ کَرِ نہٕ سِکِڈ کینٛہہ، سِلِپ کِہیٖنۍ. بیٚیہِ تہِ کیٛاہ چھُ اَکھ کیٛاہ چھُ وَنان اَکھ، ییٚلہِ فرِکشَن کَم چھِ گژھان، سون ٹٲر زَن آسہِ کہِ ییٚتہِ پٮ۪ٹھ یوٚتام، فار ایٚگزامپٕل یوٚت تام، ٹھیٖک چھا، سون ٹٲر زَن آسہِ ییٚتہِ پٮ۪ٹھ یوٚت تام، گوٚو یہِ چھُ ایریا، یہِ چھُ سَرفیس ایریا، یہِ چھُ بٔڑراونٕچ کوٗشِش کَرٕنۍ، یعنی کہِ ٹٲرَس چھُ سانٮ۪ن ٹٲرَن چھُ تھاوُن پھۄکھ تھوڑا کَم پَہَم، تاکہِ یہِ ایریا بَڑِ، یہِ واتہِ یوٚتَن زیادٕ کھۄتہٕ زیادٕ رَبڑ گژھِ اِن کَنٹیکٹ وِد کیٛاہ چھِ وَنان روڈ، ٹھیٖک چھا، تاکہِ فرِکشَن ہُرِ، یُس زَن ٹٲرَن تہٕ یَتھ شِشرَس منٛز باغ فرِکشَن چھُ سُہ ہُرِ، کیٛازِ سَرفیس ایریا کوٚر اَسہِ اِنکرٛیٖز، اوٚتانۍ اوس یوٚتَن، وۄنۍ بَنو ییٚتہِ پٮ۪ٹھ یوٚتام، تہٕ ییٚتہِ پٮ۪ٹھ یوٚتام یُس فرِکشَن سۄ ہُرِ، تاکہِ سٲنۍ گٲڑۍ کَرِ نہٕ سِکِڈ کِہیٖنۍ تہٕ سٲنۍ گٲڑۍ لَمہِ اَصٕل، ٹھیٖک چھا. بیٚیہِ چھِ کینٛہہ کَتھٕ دھیانَس منٛز تھاونہِ اَسہِ، یۄس زَن پانہٕ ؤنۍ گیپ چھِ گاڑٮ۪ن دۄن، یہِ چھِ تھاوٕنۍ واریاہ، ٹھیٖک چھا، واریاہ زیادٕ، تاکہِ اگر أسۍ برٛیک دِمو یَتھ کَنڈِشَن پٮ۪ٹھ، اگر أسۍ برٛیک دِمو یہِ کَرِ زیادٕ سِلِپ، ٹھیٖک چھا. اگر أسۍ ییٚتٮ۪ن برٛیک دِمو یہِ رُکہِ نہٕ أتی کِہیٖنۍ، کیٛازِ فرِکشَن چھِ کَم، گٲڑۍ رُکہِ واریاہ کیٛاہ چھِ وَنان میٖٹَر لیٹ، واریاہ میٖٹَر دوٗر. اِسلیے چھِ یۄس زَن اَسہِ گیپ چھِ گاڑٮ۪ن منٛز باغ تھاوٕنۍ، گٲڑۍ ٹُو گٲڑۍ یۄس گیپ چھِ تقریٖباً گژھان 30-30-30، سۄ گژھِ زیادٕ کھۄتہٕ زیادٕ ییٖژاہ آسہِ سُہ گوٚو زیادٕے اَصٕل، 30-30-30 فٕٹہٕ چھےٚ تھاوٕنۍ گیپ، تاکہِ اگر أسۍ برٛیک دِمو توٚتام رُکہِ سٲنۍ گٲڑۍ، ٹھیٖک چھا، تہٕ بیٚیِس برٛونٛہمِس گاڑِ وٲلِس واتہِ نہٕ نۄقصان سانہِ کیٛاہ چھِ وَنان گاڑِ سۭتۍ کِہیٖنۍ. بیٚیہِ کیٛاہ چھُ بیٛاکھ، بیٚیہِ کَتھِ ہُنٛد تہِ چھُ خیال تھاوُن، ییٚمہِ ساتہٕ تُہۍ چَڑایہِ ؤسِو، ٹھیٖک چھا، عموٗمَن سٲرۍ یَتھ ییٚمہِ ساتہٕ وَسوُن آسہِ تُہۍ ہیٚکِو وٕچھِو ییٚتٮ۪ن چھُ تھوڑا وَسوُن، ییٚتٮ۪ن چھِ گٲڑۍ اَسہِ ایٚکسِلریٹ کَرٕنۍ کہِ ییٚتٮ۪ن چھُ سیٚکَنٛڈ گِیرَس منٛزٕے ترٛاوٕنۍ گٲڑۍ، یا ییٚمہِ کھۄتہٕ زیادٕ تہِ چَڑٲے اگر آسہِ سیٚکَنٛڈ گِیرَس منٛز ترٛٲو گٲڑۍ، ایٚکسِلیٹَر دیُت نہٕ کِہیٖنۍ، تاکہِ گٲڑۍ وَسہِ پنٛنِس دَمَس پٮ۪ٹھ، ٹھیٖک چھا، تہٕ سِکِڈ تہِ گژھِ نہٕ کِہیٖنۍ تہٕ نۄقصان تہِ واتہِ نہٕ کِہیٖنۍ. تہٕ مےٚ چھُ اُمید یہِ ویٖڈیو تہِ کھژِ سانٮ۪ن وٕچھن والٮ۪ن پَسنٛد، ٹھیٖک چھا، تہٕ کیٛاہ چھِ وَنان مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھژِ سانٮ۪ن وٕچھن والٮ۪ن پَسنٛد. باقٕے وَسلام، بہتر تہٕ افضل گوٚو تھوڑا وارٕ وارَے یَتھ کَنڈِشَنہِ منٛز پَکُن. باقٕے وَسلام.